السلام علیکم ورحمۃ اللہ وبرکاتہ۔ اُمید چھَس کران تُہۍ سٲری ٲسِو ٹھیٖک۔ اللہ تعالیٰ تھٲیِن تۄہہِ تہٕ اَسہِ ٹھیٖک تہٕ خۄش۔ اگر تُہۍ سانہِ چینلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ یوٗٹیوٗب چینل کٔرۍزیو سبسکرایب، ویٖڈیو کٔرۍزیو لایک، شیئر، بیٚیہِ دیٖزیو پَنُن فیٖڈبیک۔ آز کرو أسۍ فِراکٕچ کٹِنگ۔ اُمید چھُ تۄہہِ یہِ ویٖڈیو بالکل پسنٛد۔ ویٖڈیو وٕچھزیو اینڈس تام۔ پٔکِو کرو أسۍ تیٚلہِ ویٖڈیو سٹارٹ۔ یپٲرۍ چھُ اَسہِ نِمُت فِراک شلوار۔ شلوار تھاوو أسۍ فی الحال سایڈس کُن۔ کرو أسۍ تیٚلہِ سٹارٹ فِراکٕچ کٹِنگ۔ اَتھ کَڑو أسۍ گۄڈٕ اَصٕل پٲٹھۍ واش۔ اَمہِ پَتہٕ چھِ اَسہِ یِم سلیٖوٕز اَتھ الگ کَڑٕنۍ۔ کَرو أسۍ یہِ سلیٖوٕز اَتھ کَٹ گۄڈٕنٮ۪تھٕے۔ بسم اللہ۔ سلیٖوٕز تھاوو أسۍ فی الحال سایڈس کُن۔ گۄڈٕ تُلو أسۍ وۄنۍ فِراکُک فرنٹ پیٖس۔ اَتھ چھِ ییٚتٮ۪تھ یہِ نالَس نِش ؤرٕک، یہِ چھُ یِتھ پٲٹھۍ برابر کَرُن اَتٮ۪تھ اَصٕل پٲٹھۍ۔ کَڑو أسۍ اَتھ واش۔ فِراکَس چھِ اَسہِ لینٛگٕتھ 40۔ 40 یَس نِش چھِ اَسہِ ییٚتٮ۪تھ مارکہٕ اَتھ ترٛاوُن۔ 2 اِنچ تھاوو أسۍ ایکسٹرا سٹِچِنگ خٲطرٕ۔ وۄنۍ رَٹو أسۍ ییٚتٮ۪تھ فیٖتہٕ، ییٚتٮ۪تھ بۄن کُن ترٛاوو أسۍ 9 اِنچَس نِش مارکہٕ۔ اَمہِ بۄن ترٛاوو أسۍ 6 اِنچہِ۔ اَمہِ بۄن ترٛاوو أسۍ 7 اِنچہِ۔ ترٛاوو أسۍ ییٚتٮ۪تھ مارکہٕ۔ یِمَن مارکَن چھِ اَسہِ وۄنۍ یِتھ کٔنۍ سٹریٹ لاینہٕ ترٛاونہِ سکیل سۭتۍ۔ اَصٕل پٲٹھۍ چھُ اَتٮ۪تھ یہِ برابر رَٹُن۔ سکیل تھاوٕنۍ اَصٕل پٲٹھۍ یِتھ پٲٹھۍ برابر۔ ییٚتٮ۪تھ تھاوو أسۍ بیٚیہِ 9 اِنچہِ۔ اَتٮ۪تھ ترٛاوو أسۍ اَتھ مارکہٕ۔ چیسٹ تھاوو أسۍ ییٚتہِ 10.5۔ اَمہِ بۄن چھِ اَسہِ اَکھ آنٛٹ کَم کَرٕنۍ، اَتٮ۪تھ تھاوو أسۍ 9.5۔ اَکھ آنٛٹ چھِ اَتٮ۪تھ آسان کَم کَرٕنۍ، ییٚتٮ۪تھ تھاوو أسۍ وۄنۍ 9.5۔ ییٚتٮ۪تھ تھاوو أسۍ 10.5۔ ییٚتٮ۪تھ تھاوو أسۍ 12.5۔ یِم نِشان چھِ اَسہِ وۄنۍ یِتھ پٲٹھۍ یہِ مِلاوٕنۍ۔ ییٚتہِ ترٛاوو أسۍ 3 آنچہِ، ترٛاوو أسۍ 3 آنچن نِش مارکہٕ۔ ییٚتٮ۪تھ رَٹو أسۍ، ییٚتہِ ترٛاوو أسۍ 1.5 آنٛٹ۔ اَتٮ۪تھ تھاوو أسۍ یِتھ پٲٹھۍ وۄنۍ سکیل، ترٛاوو أسۍ اَتھ یَپٲرۍ مارکہٕ، یَپٲرۍ تہِ ترٛاوو أسۍ یِتھ پٲٹھۍ مارکہٕ۔ وۄنۍ کَرو أسۍ اَتھ کَٹِنٛگ۔ بسم اللہ۔ ییٚتٮ۪تھ چھِ اَتھ سیوٚد اَصٕل پٲٹھۍ گولٲیی کَڑٕنۍ۔ ییٚتٮ۪تھ اَصٕل پٲٹھۍ، تُہۍ ہیٚکِو وٕچھِتھ، یِتھ پٲٹھۍ چھُ اَتھ اَصٕل پٲٹھۍ یہِ کَڑُن اَتٮ۪تھ، گژھِ نہٕ اَتٮ۪تھ غلط گژھُن کِہیٖنۍ۔ فرٛنٛٹ پیٖس گوٚو تیار۔ وۄنۍ چھُ اَسہِ اَتھ بیک پیٖس کَڑُن۔ تھاوو أسۍ یہِ سایڈَس۔ وۄنۍ تُلو أسۍ یہِ باقٕے کپرٕ ہن، کَرو أسۍ یہِ یِتھ پٲٹھۍ یہِ فولڈ۔ کَروس اَصٕل پٲٹھۍ واش۔ کَڑو اَصٕل پٲٹھۍ یَپٲرۍ برابر۔ اَتھ چھِ دامنَس ؤرٕک، یہِ چھِ کَرٕنۍ برابر بۄنہٕ اَصٕل پٲٹھۍ۔ اَمہِ پَتہٕ ترٛاوو أسۍ یہِ فرٛنٛٹ پیٖس أتھۍ پٮ۪ٹھ۔ وۄنۍ کَرو أسۍ یہِ یَپٲرۍ کَٹ۔ بسم اللہ۔ وۄنۍ کَرو أسۍ اَتھ نال کَٹ۔ نال تھاوو أسۍ 5.5۔ 5.5 نِش ترٛاوو أسۍ ییٚتٮ۪تھ مارکہٕ۔ کَرو أسۍ وۄنۍ یہِ کَٹ، بسم اللہ۔ ییٚتہِ ترٛاوو أسۍ 2 آنٛچہِ بۄن۔ کَرو أسۍ یہِ یِتھ پٲٹھۍ کَٹ۔ وۄنۍ چھِ اَسہِ سلیٖوٕز کَڑٕنۍ۔ اگر تُہۍ سانہِ چَنلہِ پٮ۪ٹھ نٔے چھِو، سٲنۍ چَنل تہِ کٔرۍزیو سبسکرایب۔ کومٮ۪نٛٹ سیکشَنَس منٛز ٲسۍزیو پَنُن فیٖڈبیک ضروٗر دِوان۔ یَپٲرۍ نی اَسہِ وۄنۍ یِم سلیٖوٕز۔ کَرو أسۍ یِم یِتھ پٲٹھۍ، یِم چھِ ییٚکیٛاہ ڈَبل۔ کَرو أسۍ وۄنۍ یِم یِتھ پٲٹھۍ فولڈ۔ یِم چھِ ژور تَہہ۔ کَڑو أسۍ اَتھ اَصٕل پٲٹھۍ واش۔ 19 آنٛچہِ چھِ اَسہِ نٔرۍ تھاوٕنۍ تیار۔ گۄڈٕنٮ۪تھ ترٛاوو أسۍ ییٚتٮ۪تھ مارکہٕ۔ 19 نِش ترٛاوو أسۍ ییٚتٮ۪تھ مارکہٕ۔ 2 آنٛچہِ تھاوو أسۍ پَتہٕ ایٚکسٹرٛا سٹِچِنٛگ خٲطرٕ۔ 21۔ اَمہِ بۄن ترٛاوو أسۍ ییٚتہِ 4 آنٛچہِ، ترٛاوو أسۍ اَتٮ۪تھ مارکہٕ۔ وۄنۍ ترٛاوو أسۍ یِتھ پٲٹھۍ سٹریٹ لاین یِمَن مارکہٕ جایَن۔ ییٚتہِ تھاوو أسۍ 8.5، 8.5 نِش ترٛاوو أسۍ مارکہٕ۔ ییٚتہِ تھاوو أسۍ بٕتھِ نوٚر 7 آنٛچہِ۔ مارکہٕ چھِ اَسہِ وۄنۍ یِتھ پٲٹھۍ سکیل سۭتۍ پانہٕ ؤنۍ مِلاوٕنۍ۔ یِتھ پٲٹھۍ ترٛاوو أسۍ یَتھ سٹریٹ لاین۔ وۄنۍ کَرو أسۍ یہِ کَٹ۔ یَپٲرۍ تھاوو أسۍ تھوڑا ایٚکسٹرٛا کَپُر۔ سلیٖوٕز تہِ کٔرۍ اَسہِ وۄنۍ کٹ۔ نیکسٹ ویٖڈیوَس منٛز ہاوو أسۍ شلوارٕچ کٹِنٛگ۔ اِنشاء اللہ مِلو أسۍ وۄنۍ نیکسٹ بیٚیہِ أکِس ویٖڈیوَس منٛز۔ پَنُن فیٖڈبیک کٔرۍزیو اَسہِ ضروٗر شِیر، سٲنۍ چینل تہِ کٔرۍزیو سبسکرایب۔